السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ یہِ چھِ تَمہِ دورٕچ کَتھ، یَتھ دورَس منٛز ٹایم ٲسۍ وٕچھان آفتابَس پٮ۪ٹھ، آفتاب کوٚت ووت، تَمہِ حِساب ٲسۍ وٕچھان ٹایم۔ یَتھ دورَس منٛز حِساب ٲسۍ لیکھان زٔمیٖنَس پٮ۪ٹھ۔ اَکھ شخص آو عالمِ دیٖنَس نِش، یُس زانَن وول اوس، مگر رۄبِ کائناتَن ٲس پرٛانٮ۪ن لوٗکَن سۄ عقل دِژمٕژ۔ یِم ٲسۍ کُنہِ ساتَن قرآنِ مجیٖد کھُلاوان، تَمِچ دٔلیٖل ٲسۍ دِوان۔ کُنہِ ساتہٕ ٲسۍ یِم سۄ حکمت کران، ییٚمہِ سۭتۍ یُس سوال کرن وول آسہِ، سُہ اوس مطمئن گژھان۔ بہرحال، یہِ شخص آو عالمِ دیٖنَس نِش، ووٚنُس، محترم، اگر رٕژن محفلن منٛز گژھو، رٕتٮ۪ن دربارن منٛز گژھو، تتھ منٛز چھا فٲیدٕ یِوان کینٛہہ؟ بیٚیہِ اگر رٕتۍ یِم اِنسان چھِ، یِم دُنیا انتقال کران چھِ، اگر تِمن ہٕنٛز قبرٕ سجاوو، کیٛاہ فٲیدٕ چھا یِوان؟ اگر تِمن ہٕنٛز قبرن ڈیکوریشن کرو، کیٛاہ فٲیدٕ چھا یِوان؟ عالمِ دیٖنن ووٚنُس، آ، فٲیدٕ چھُ یِوان۔ اگر تُہۍ علم چھُو، تۄہہِ کوٚروٕ اتھ پٮ۪ٹھ عمل پیرا سپدیو، امیُک جزا چھُو تۄہہِ پانسٕے۔ یُس انسان نیک، ییٚمہِ دُنیا انتقال گوٚو، أمِس قبر سجاوو، ڈیکوریشن کروس، مگر امیُک یہِ أمۍ کوٚرمُت چھُ ثواب، امیُک جزا چھُ أمِس پانس، امیُک ثواب چھُ أمِس پانسٕے۔ مےٚ کیٛاہ کرٕ؟ یا تُہۍ کیٛاہ کٔرِو مےٚ؟ تُہۍ ہیٚکوا پنُن علم مےٚ دِتھ؟ عالمن ووٚنُس، چونکہ عالمِ دیٖنس توٚر یہِ فِکرِ، أمۍ چھِ حکمت چہِ کِتاب آسان پرِمٕژ۔ ووٚنُس، اے شخص، بوز، امیُک فٲیدٕ چھُ میلان۔ اکہِ سایڈٕ اوس دِوان عالمِ دیٖنس اکھ شخص اکھ ہوا اوس دِوان، یعنی کہِ پنکھا اوس چلاوان۔ عالمِ دیٖنن ووٚنُس، اگر یہِ ہوا مےٚ دِوان چھِ، کیٛاہ امیُک اثرات چھا ژےٚ تانٮ۪تھ واتان؟ یعنی کہِ امیُک ہوا چھا ژےٚ تانٮ۪تھ واتان؟ أمۍ شخصن ووٚنُس، آ، یہِ ہوا چھُ مےٚ تانٮ۪تھ واتان۔ بہٕ چھُس کران یہِ محسوٗس، یہِ ہوا چھُ مےٚ کُن تہِ یِوان۔ ہوا دِنہٕ وول چھُ مےٚ دِوان ہوا، مگر یہِ ہوہٕچ لہر چھِ یِوان ژےٚ کُن تہِ۔ اگر محفلہِ منٛز 10 نفر چھِ، یِمن تہِ چھِ یِوان یہِ ہوا۔ ووٚنُس، امیُک مطلب کیٛاہ گوٚو؟ ووٚن، امیُک مطلب گوٚو یہِ، ییٚمہِ آیہِ ییٚمیُک ہوا چھُ مےٚ یِوان دِنہٕ، امیُک ہوہُک اثر چھُ تۄہہِ پٮ۪ٹھ تہِ یِوان غٲلب گژھان۔ اَمے آیہِ چھُ عالمِ دیٖن، امیُک علمُک فیض، یہِ چھُ تۄہہِ تہِ حٲصِل گژھان۔ یہِ گوٚو مطمئن، آ، حقیٖقت چھِ۔ یعنی اگر رٕژن محفلن منٛز انسان بیٚہہِ، امیُک اثرات چھُ أکِس جٲہلس تام تہِ واتان۔ یہِ گوٚو بڑٕ مطمئن، ووٚنُس، حضرت، حقیٖقت چھِ۔ ییٚمہِ آیہِ بہٕ تۄہہِ نِش مےٚ سوال کوٚر، بہٕ اوسُس بے خبر، مگر مےٚ تہِ زیوٗن اَمہِ سۭتۍ کینٛژھا، بہٕ تہِ واتناوٕ یہِ بیٚکِس تام۔ یہِ گوٚو مطمئن، ووٚنُس، بہٕ حض گوٚوُس پانے مطمئن۔ بہٕ اوسُس جٲہِل، بہٕ بنیوس یِمو کتھو دۄیو سۭتۍ خبردار۔ بہٕ حض واتناو یِم کتھٕ بیٚکِس تام، سُہ تہِ آسہِ جٲہِل، سُہ تہِ بنہِ خبردار۔ گوٚو أکِس عٲلمہِ سُنٛد یُس علم چھُ آسان، امیُک بہار چھُ واتان ضروٗر بیٚکِس تام۔ انشاءاللہ الرحمن، نیکسٹ ویڈیوس تام کٔرِو انتظار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔